پروفیسر تبسم ناز، یِہُنٛد سپدیو انتقال ایکسیڈنٹس منٛز۔ سکرینس پٮ۪ٹھ یۄس بیٚنہِ چھِون تُہۍ وٕچھان، یہِ چھِ اسسٹنٹ پروفیسر تبسم ناز۔ یِمن گوٚو راجوری ایکسیڈنٹس منٛز سپدیو یِہُنٛد انتقال۔ اللہ تعالیٰ کٔرِنکھ غریٖقِ رحمت، جنت الفردوس تہٕ دیٖدارِ نبی کٔرنس عطا۔ جموں کشمیر کِس عوامس خٲطرٕ چھِ اکھ شاکنگ خبر وٕنکیٚنس یِوان راجوری پٮ۪ٹھ۔ اسسٹنٹ پروفیسر تبسم ناز، یِہُنٛد سپدیو انتقال، یۄس تُہۍ سکرینس پٮ۪ٹھ وٕچھان چھِون۔ یِہوٚے چھِ سۄ گٲڑۍ یَتھ ایکسیڈنٹ چھُ گوٚمُت، أتھۍ منٛز چھِ ٲسمٕژ اسسٹنٹ پروفیسر۔ تہٕ دعایہِ مغفرت کٔرۍزیو، اللہ تعالیٰ دِیِن لواحقینس صبر و جمیلہ، یِہنٛدِ فیملی دِیِن اللہ تعالیٰ صبر، بیٚیہِ کٔرِن أمِس بیٚنہِ جنت الفردوس تہٕ دیٖدارِ نبی کٔرِنکھ عطا۔ دعایہِ مغفرت کٔرۍزیو، پننٮ۪ن دُعن منٛز تھٲیزیون یہِ بیٚنہِ یاد۔ انا للہ و انا الیہ راجعون۔ مےٚ چٲنی دوٗرِ رن کٔرۍ پارٕ جگرس، ژےٚ چھی احباب سٲری انتظارس۔ یہِ کُس ڈوٹھا ژٕ پووُتھ از یتھ شہارس، پھۄلان از سوٗر چمنس گُلستانس۔ مےٚ ونتم جوٲنی منٛز اژان چھا مرگُزارس۔ ژٕ چھکھ مارِنۍ تہٕ میٚژِ تل نیر واپس، ژٕ رویہِ ہاو ماجہِ تہٕ بابہٕ جانس۔ تِمن ہے چانہِ دۄکھٕ پھُٹمُت کمر چھُے، ژےٚ روٚژھ کِتھ کٔنۍ لسن تِم منجہانس۔ وٕچھان چھے موج ہاے ہاے مٲنٛزِ خانس۔ تبسم ناز اوس أمِس بیٚنہِ ناو، أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعایہِ مغفرت۔ کیٛازِ اچانک یِتھ کٔنۍ اکھ جوان کوٗر راوٕنۍ مٲلِس ماجہِ یا جوان نیٚچوٗ، توے دپان چھُ پرٛٮ۪تھ زخمس دوا، اما پوترٕ زخمس انٛگہٕ یُن محال۔ راوُن جگر بنٛد، جُدا گژھُن فرزند، چھُ کوتاہ مُشکِلا یہِ زانن پوترٕ مول۔ أمِس بیٚنہِ ہٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعایہِ مغفرت، اللہ تعالیٰ کٔرِنس جنت الفردوس عطا۔ بیٚیہِ اگر دُنیاہَس منٛز کانٛہہ سہو خطا آسٮ۪س گوٚمُت، تَتھ تہِ کٔرِنس اللہ تعالیٰ درگُزر۔ کِتھ کٔنۍ چھُ أمۍ سُنٛد انتقال سپدیومُت، گۄڈٕ وٕچھو أسۍ یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ اسسٹنٹ پروفیسر سڑک حادثے میں جاں بحق ہو گئے ہیں اور ان کے شوہر شدید طور پر زخمی ہو گئے ہیں، جنہیں زخمی حالت میں ادھر ہاسپٹل میں شفٹ کر دیا گیا ہے۔ اس وقت کا سب سے بڑا افسوسناک اور دردناک واقعہ ادھر پونچھ سے نکل کے سامنے آ رہا ہے، جہاں پر رجوری ہائی وے پر ایک دردناک سڑک حادثہ آج صبح سویرے پیش آیا ہے، جس میں اسسٹنٹ پروفیسر، جو کہ پونچھ کے ایک سرکاری ڈگری کالج میں اپنے فرائض انجام دے رہے تھے، اچانک سے اپنے شوہر کے ساتھ سفر کر رہے تھے اور اچانک سے ان کی گاڑی حادثے کا شکار بنتی ہے اور اس حادثے میں اس اسسٹنٹ پروفیسر نے، جس کی تصویر آپ اسکرین پر دیکھ رہے ہیں، اس نے اپنی جان گنوا دی ہے۔ وہیں ان کے شوہر شدید طور پر زخمی ہو گئے ہیں، جنہیں ہاسپٹل میں زیر علاج رکھا گیا ہے۔ تازہ ترین تفصیلات کے مطابق جو ان کی شناخت ہوئی ہے، اس کے حوالے سے بھی آپ کو بتاتے ہیں کہ ان کا نام ڈاکٹر تبسم ناز بتایا جا رہا ہے، جن کا اصل میں تعلق پونچھ سے ہے اور پونچھ کے ایک ڈگری کالج میں یہ اپنے فرائض انجام دے رہے تھے اور اپنے شوہر کے ساتھ سفر کے دوران یہ خطرناک ترین حادثے کا شکار ہوتے ہیں، جس کے نتیجے میں حادثہ اتنا دردناک، لرزا دینے والا تھا، جس حادثے میں انہوں نے اپنی جان گنوا دی ہے۔ وہیں ان کے شوہر شدید طور پر زخمی ہو گئے ہیں، جنہیں GMC Rajouri منتقل کیا گیا ہے، جہاں پر ان کا علاج و معالجہ جاری ہے۔ کل ملا کر بڑی دردناک اور افسوسناک خبر اس وقت کی نکل کے سامنے آ رہی ہے۔ اور ڈاکٹر تبسم ناز، جو ان کا نام بتایا جا رہا ہے، وہ آپ کے سامنے رکھتے ہیں۔ اور اس کے ساتھ ساتھ جو ڈگری کالج پونچھ ہے، وہاں پر اپنے فرائض انجام دے رہے تھے، لیکن یہ نہیں جانتے تھے کہ شاید آج ان کا آخری دن ہوگا اور اچانک سے ان کی گاڑی حادثے کا شکار بنتی ہے اور حادثہ اتنا خطرناک تھا، جس کے نتیجے میں اسسٹنٹ پروفیسر ڈاکٹر تبسم ناز جو ہے، انہوں نے اپنی جان گنوا دی ہے۔ وہیں ان کے شوہر ہاسپٹل منتقل کر دیے گئے ہیں، جہاں پر ان کا علاج و معالجہ جاری ہے۔ مزید اپڈیٹس کے لیے آپ بنے رہیے گا ہمارے ساتھ۔